بسم الله الرحمن الرحيم. الحمد لله وكفى، الصلاة والسلام على رسول الله، أما بعد. بواعث الخلاص من الذنوب يسس كتاب شبران، يعني يوزن إمام ابن القيم رحمة الله على سنس كتاب شا عدة الصابرين والذخيرة الشاكرين تمك أخباب اور اتش استعليك وشان شيخ عبد الرزاق البدر صوبين ت اتھ منزن چھ اس پران ز تیم کوم با اس چھ تیم کوم اسباب چھ یم اس بچاون گنہو نشن ٹھیک چھ یم اس گنہو نشن پات رٹن ونک تام چھ اس 14 با اس پر میتن کول چھ اتھ منزن کتے 20 کوم چھ اتھ منز کمے اس پران ٹھیک چھ لیکن اخ خیال چھ تھون اس چھ وچھن آج چھ اس پرن 15 اگر أس یمو اگر أس آز 15 چھ پرن اگر أس پات کن 14 پرت 14 گنہ أس نہ ترامت عمل گوش چھ کامیاب ٹھیک چھ نہ چھ أس پر واتو نہ تہ گوس نہ گسن أس گوس کن واتن کیا گس گھر نہ کیا مطلب گنہ گس أس تراون ٹھیک چھ گھر واتو أس انشاءاللہ سكيا شو قال الإمام ابن القيم رحمه الله الخامس عشر بندهيم سشو التفكر في الدنيا وسرعة زوالها وقرب انقضائها. التفكر إنسان سوچ إنسان كر غور إنسان كر فكر كات متعلقا في الدنيا دنياس متعلقا دنياس متعلق كيف فكر شكارين سرعة زوالها وقرب انقضائها زي ات كوتا تيز چھ زوال ين وول اور یہ کوتا قریب چھ ختم گسن وول دنیا چھ دنیا ونانی دنیا چھ کم مزن دنا یدنو مز دنا یدنو معنی کیا گو قریب ہونا یعنی امیک زوال چھ قریب آو سمجھ دنیا چھ ان قریب اینڈ گسن وول آو سمجھ کیا تیاری چھ اس ترے تو پانس پانس نظر اس کیا تیاری اگر دنیا مکلیو ختم گو اس کیا تیاری کہے نا ما چھ احسن گوس نا مگر کرو وا انشاءاللہ ٹھیک چھا عالی الہمہ چھ بنن ٹھیک چھا کیا چھ بنن عالی الہمہ یعنی اس گوس احسن کیا بلند خیال انشاءاللہ کر بہ محنت وں زبردست ہاں اگر نہ مے ونک تامت تہ کیا حاصل گومت مگر ون ون نہ کیا ونک تام کور مے واریہ زیادہ ٹائم ضائع مگر وں کرنہ بہ پنن ٹائم ضائع کہین تہ گو اتھ پیٹھ اگر اکھ انسان تفکر کر سوچ دنیا چھ جلدی زوال ین وول ختم گسن وول یہ بچنا اصل پہ گنہ نش کیاز یہ دنیا حک محبت چھ نا اس گنہ کرناوان لہذا اگر یہ محبت دنیا حک دراو امی دل مز بس اس کے یہ اصل وت پیٹھ فلا یرزا لنفسه ان یتزود منها الا دار بقاه و خلوده اخص ما فيها و اقل نفعا الا ساقط الهمه دپان یہ نسا گژھہ نہ پنس پانس رز کہین تہ کت پیٹھ ز یہ بچائے ام مزن دارِ بقا یعنی ٲخرت کہ خٲطرٕ اور یُس ہمیشُک گرٕ چھُ ہمیشہٕ کتہِ چھُ اسہِ پتہٕ روزُن چھنا یعنی ٲخرتس اندرٕے جنتس اندر یا اللہ تعالیٰ بچٲیِن جہنمس اندر ٹھیک چھا مگر کُس کرِ یہِ کُس کرِ سُہ انسان یُس دُنیاہس منٛزٕے کرِ سٲرٕے محنت دُنیا خٲطرٕے مۄکلایہِ سورُے کُس آسہِ سُہ یعنی یہِ سُہ آسہِ سُہ انسان اخص ما فیہا یُس ناکام آسہِ اتھ منٛز گوٚمُت ٹھیٖک چھا وَ اقل نفعا اور ییٚمۍ واریاہ کم نفع آسہِ حٲصِل کوٚرمُت ٹھیٖک چھا نفع کوٚر زیادٕ تٔمۍ حٲصِل ییٚمۍ ٲخرت خٲطرٕ تیٲری کٔر نہ کہِ تٔمۍ ییٚمۍ ییٚتہِ گُتٕج پراپرٹی تھٲو بنٲیِتھ آوا سمجھ آ اِلا سا کہِ تُلہِ مَتہِ یہِ کٕہٕنٛز کٲم چھےٚ یہِ دُنیا خٲطرٕ سورُے تھاوُن بَچٲیِتھ دُنیاہَس خٲطرٕ سٲرٕے تیٲری کَرٕنۍ یہِ چھےٚ کَم ہِمَت لُکَن ہِنٛز کٲم یِمو ہِمَت آسہِ ہٲرمٕژ مگر یُس عالی الہمہ آسہِ یُس بُلنٛد ہِمَت وول آسہِ تٔمِس کَتھ گَرَس کُن چھِ آسان نظر ٲخرَت کِس گَرَس کُن سُہ چھُ تَمے خٲطرٕ سارے تیٲری کَران ٹھیٖک چھا دٔنی المروٗ اَتہِ اور یہِ آسہِ سُہ یہِ ہے فون کے ساتھ ٹھیٖک چھا یِمَے لَگَن یِمَے سٹوٗڈَنٛٹ لَگان نہ اَدٕ کیٛاہ چھُنا یعنی یوٗتاہ یور کَم یِن مطلب میل تیوٗتاہ چھُنہ بہتر تیوٗتاہ چھُ بہتر یِمنٕے چیٖزَن چھُو تۄہہِ خیال تھاوُن
شكرا. سكوس آسي دني المرو أتي سأسو يمس مروات آس ختم قمت يمس نكا مروات وروات آسي كهنتنا وقار آس اسنا تمس نكا ويل ويل ورود مت كهنتنا سوي انسان بچائي سواري دنیا خطر ور آخرت خطر كارنا كهنتن تايرين ميت القلب امسون ديل آس كيا مود مودان فإن حسرته تشتد إذا عاين حقيقة ما تزوده اور پس تمہِ ساتہٕ گژھِ أمِس أمۍ کھۄتہٕ زیادٕ افسوس أمۍ کھۄتہٕ زیادٕ حسرت گژھِ أمِس تمہِ ساتہٕ ییٚمہِ ساتہٕ یہِ پنٛنیو أچھو سۭتۍ حقیٖقت وٕچھِ. مِثال ییٚتہِ چھِ وَنان کٲنٛسہِ اِنسانَس جنت تہٕ جہنم، زیادٕ کھۄتہٕ زیادٕ کیٛاہ ہیٚکہِ اَتھ پٮ۪ٹھ کٔرِتھ؟ ایٖمان ہیٚکہِ أچھو منٛز چھُنہٕ وٕچھمُت، مگر اَسہِ چھُ کیٛاہ، اَسہِ چھُ نہ وٕچھنَے تیوٗتاہ ایٖمان یوٗتاہ اَسہِ وٕچھِتھ آسہِ، چھا کِنہٕ نہ؟ آسُن تہِ گوٚژھ، ٹھیٖک چھا؟ اَمہِ منٛز ما کٲنٛسہِ کیٚنٛہہ شک جنت تہٕ جہنمَس پٮ۪ٹھ؟ یوٗتاہ یعنی جنت تہٕ جہنم وٕچھِتھ گوٚژھ نہٕ اَسہِ کیٛاہ کِہیٖنۍ تہِ نہٕ فرق پیٚنۍ، اَسہِ گژھِ دَپُن مےٚ اوس گۄڈنٮ۪تھٕے یوٗتاہ ایٖمان زِ جنت تہٕ جہنم چھُ، مگر کانٛہہ اِنسان آسہِ اَتھ اِنکار کَران، پَتہٕ یُتھُے برونٛہہ کَنۍ وٕچھ أچھَن أچھَن برونٛہہ کَنۍ جنت جہنم، أمِس کۭژاہ حسرت گژھِ، أمِس کوٗتاہ افسوس گژھِ تَمہِ ساتہٕ. تی چھِ وَنان دَپان اَصٕل ہسا گژھِ أمِس شِدت اَتھ حسرتَس اَنٛدَر اَتھ افسوسَس اَنٛدَر تَمہِ ساتَن ییٚمہِ ساتہٕ یہِ پنٛنیو أچھو سۭتۍ وٕچھِ یہِ أمۍ کیٛاہ اوس جمع کوٚرمُت اور کَمہِ خٲطرٕ دُنیا خٲطرٕ. وَتَبَیَّنَ لَہُ عَدَمُ نَفْعِهِ لَہُ اور أمِس گژھِ یہِ چیٖز تہِ واضح زِ أمۍ چیٖزَن دیُت نہٕ مےٚ کٕہٕنۍ تہِ نہٕ فٲیدٕ، یُس مےٚ یہِ دُنیا خٲطرٕ جمع کوٚر تَنہٕ پٮ۪ٹھ سٲرٕے محنت کٔر مےٚ خرٕچ کَتھ خٲطرٕ، أمۍ دیُت نہٕ مےٚ اَنڈَس منٛز فٲیدٕ کٕہٕنۍ تہِ نہٕ. فَکَیفَ اِذَا کَانَ تَرَکَ تَزَوَّدُ تَزَوُدَ مَا يَنفَعُ إِلَى زَادٍ يُعَذَّبُ بِهِ دَپان پَس تٔمِس اِنسانَس کۭژاہ گژھِ تیٚلہِ یعنی حسرت تَمہِ ساتَن یُس کُس چیٖز آسہِ ترک کَران، یُس سُہ چیٖز آسہِ ترک کَران یُس أمِس فٲیدٕ دی ہا، اور یہِ کَتھ چیٖزَس آسہِ یعنی زیادٕ پرٛٮ۪فرَنٕس دِوان؟ تَتھ چیٖزَس یُس نہٕ أمِس ما یَن فاوہوٗ یُس نہٕ أمِس فٲیدٕ آسہِ ہا دِوان کِہیٖنۍ تہِ نہٕ. اَکھ گوٚو اِنسان کَرِ کانٛہہ کٲم، ٹھیٖک چھا، أمِس آو نہٕ اَتھ فٲیدٕ کِہیٖنۍ تہِ نہٕ، مۄکلیو، گوٚو نہ اَفسوس. اَکھ گوٚو اَکھ آو نہٕ فٲیدٕ کِہیٖنۍ تہِ نہٕ، پٕلَس گوٚو مےٚ کیٛاہ، پٕلَس گوٚو نۄقصان تہِ، سُہ چھُ بَڑٕ خطرناک. مِثال کے طور پر کٲنٛسہِ کوٚر کانٛہہ بِزنِس، ٹھیٖک چھا، أمۍ کوٚر 10,000 بِزنِس، اَتہِ آے 10,000 واپَس، فٲیدٕ ما آو کِہیٖنۍ تہِ، مگر أمۍ کوٚر 10,000 بِزنِس، اَکھ گٔے 10,000، بیٚیہِ لٔگِتھ 20,000 مےٚ پٮ۪ٹھٕ، أمِس کۭژاہ حسرت آسہِ. تی چھُ شیخ کَران ییٚتٮ۪ن بَیان اِلا زادٕن یہِ عزب ہوٗ، تَمہِ ساتہٕ گژھِ أمِس پنٛنِس پانَس پٮ۪ٹھ زیادٕ اَفسوس ییٚلہِ یہِ وٕچھِ اَکھ نہٕ فٲیدٕ کِہیٖنۍ بیٚیہِ پَتہٕ عذاب تہِ. گوٚو یہِ گوٚژھ نہٕ گژھُن اَسہِ. دُنیا خٲطرٕ مہٕ کٔرِو تُہۍ پَنُن پان سورُے یعنی سٲرٕے سٲنۍ محنت گٔژھ نہٕ آسٕنۍ دُنیا خٲطرٕ، دُنیا گوٚژھ نہٕ سون مقصد آسُن، ٲخرَت گوٚژھ آسُن سون مقصد. اور دُنیا مقصد بَناونہٕ نِش ٲسۍ رسول اللہ سٕنٛز پناہ منٛگان، ٹھیٖک چھا، تِم ٲسۍ منٛگان اللہ تعالیٰ ہَس دُعا یعنی رۄبا میون مقصد گوٚژھُے نہٕ دُنیا بَنُن کِہیٖنۍ تہِ نہٕ. وَیَنَالُہُ بِسَبَبِہِ غَایَتُ الْعَلَم اور یِہوٚے چیٖز چھُ أکِس اِنسانَس سَبَب بَنان، واتناوان چھُس کوٚتَن، سخت مُصیٖبتَن منٛز، یُس یوٗتاہ دُنیاہَس پَتہٕ لوٚگ تٔمِس تیٖتیٛاہ مُصیٖبت تہِ، آوا سَمٕجھ، آ تٔمِس چھِ تیٖتیٛاہ مُصیٖبت. وَیَنَالُہُ بِسَبَبِہِ غَایَتُ الْعَلَمِ اور یہِ چیٖز واتنایہِ أکِس اِنسانَس کوٚتَن، یِہوٚے چیٖز بَنہِ تٔمِس سَبَب غَایَتُ الْعَلَمِ، خطرناک مُصیٖبتَن ہُنٛد، سخت مُصیٖبتَن ہُنٛد سَبَب کیٛاہ چھُ بَنان ییٚلہِ اَکھ اِنسان دُنیا خٲطرٕ بَچایہِ مگر ٲخرَت خٲطرٕ تھایہِ نہٕ کٕہٕنۍ تہِ نہٕ تیٲری، ٹھیٖک چھا. بَل اِزا تَو تَزَو وَدا ما یَن فَو ہوٗ وَ تَرَکا ما ہوٗ وَ اَن فَو مِن ہوٗ کانہ حسرتَن علیہِ، بلکہِ اِنسانَس چھُ تَتھ پٮ۪ٹھ تہِ گژھان اَفسوس، کَتھ پٮ۪ٹھ، بَل اِزا تَزَو وَدا یُس أمۍ جمع کوٚر، ما یَن فَو ہوٗ یُس أمِس فٲیدٕ دِی ہا، وَ تَرَکا اور سُہ ترٛووُن، ما ہوٗ وَ اَن فَو مِن ہوٗ یُس أمِس اَمہِ کھۄتہٕ تہِ فٲیدٕ دِی ہا. مِثال کانٛہہ اِنسان چھُ مال کَران جمع، مال جمع کَرُن ما چھُ گۄناہ، مگر مال جمع کَرُن چھُنہٕ گۄناہ کینٛہہ، یہِ چھِ فٲیدٕ منٛدٕچ کٲم، مگر اَمہِ کھۄتہٕ زیادٕ فٲیدٕ منٛدٕچ کٲم کیٛاہ چھےٚ، اِنسان کَرِ ٲخرَت خٲطرٕ جمع. تی چھُ شیخ کَران ییٚتٮ۪ن بیان وَ تَرَکا ما ہوٗ وَ اَن فَو مِن ہوٗ اور یہِ آسہِ سُہ چیٖز ترٛاوُن یُس أمِس اَمہِ کھۄتہٕ تہِ زیادٕ فٲیدٕ دِی ہا، ٹھیٖک چھا، کانہ حسرتَن علیہِ اور یہِ چیٖز کیٛاہ گژھِ، یہِ چیٖز بَنہِ أہٕنٛدِ خٲطرٕ پَگاہ کیٛاہ، حسرت. مِثال اَکھ دِمو تۄہہِ بہٕ، اَکھ اِنسان چھُ کَران کٲم، چھُ دُعا کَران چھُنہ، یہِ چھُ مَگان اللہ تعالیٰ رۄبا یہِ تھوٚکُس وۄنۍ یہِ فون چَلٲے چَلٲے اَتھ چھُنہٕ کانٛہہ مَزَے، یہِ گژھان ہینٛگ تہٕ ہینٛگ، سوزَکھ نہ آی فونا، کیٛاہ چھِ وَنان، سوزَکھ نہ آی فونا،
اَتہِ چھُنہٕ دُعا گژھان قبوٗل. أمِس چھُ بَڑٕ زَبردست باز اوقات گژھان یہِ اللہ تعالیٰ ہَس نِش کیٛاہ نا اُمید. بہٕ نٮ۪ماز تہِ پَران, بہٕ روزٕ تہِ تھاوان, توحیٖد تہِ مانان, ٹھیٖک چھا, حِجاب تہِ اگر لٔڑکہٕ آسہِ وَنان مےٚ چھُ آسان, یعنی بہٕ چھُس ریش تہِ تھاوان گۄڈو ہیوٚر یَزار تہِ, بہٕ اِجتِمہَن تہِ گژھان, درسَن تہِ گژھان, باقٕے لٔڑکہٕ چھِ عٲش کَران مےٚ نہٕ کِہیٖنۍ, مےٚ کیٛازِ نہٕ آو سَمٕجھ. مگر آ گوٚو یہِ دُنیٲوی فٲیدٕ اگر گژھِ تہِ نہ حٲصِل, یا وۄنۍ زَن مِلیو کٲنٛسہِ آی فون, چلو ٹھیٖک چھُ, مگر پَگاہ پھیرِ أمِس مےٚ کیٛازِ مِلیووٕ یہِ آی فون, کیٛازِ کیٛازِ تۄہہِ آسہِ سُہ حدیٖث بوٗزمُت دُعا یُس زَن چھُ اللہ تعالیٰ ہَس نِش چھُ دُعا روزان موٗجوٗد. پَگاہ یُتھُے اَکھ اِنسان پَنُن نامَے عمال وٕچھِ اَتی پھیرِ ہا وٕچھِ, دِوان آسہِ اَتھ پنٛنِس نامَے عمالَس نظر, اَتہِ آسَن نیٖکِیَن ہِنٛدۍ پہاڑ گٔمٕتۍ جمع, مگر أمۍ آسَن نہٕ یِم نیٖکی کَرِمَژَن, یعنی أمِس آسہِ نہٕ یادٕ یِم یِم کَر کَرِمےٚ. پَتہٕ پِرٛژھِ رۄبَس, دَپٮ۪س رۄبا یِم نیٖکی چھُس بہٕ پرٛزناوان, یعنی یِم چھِنہٕ مےٚ یادٕے نہٕ یِم کَر چھِ مےٚ کَرِمَژٕ. رۄب وَنٮ۪س, سُہ اوسُکھ دُعا کَران, بہٕ اوسُے موٗجوٗد تھاوان, ٹھیٖک چھا, اور یہِ چھُے ژےٚ تَمہِ کُے اجراز. پَتہٕ دَپہِ یہِ شخص تَمہِ ساتہٕ واے کاش دُنیاہَس منٛز آسہِ نہٕ میون کٕہٕنۍ تہِ نہٕ دُعا قبوٗل گوٚمُت. گوٚو دُنیِہُک فٲیدٕ چھُ, تَتھ تہِ کَرو نہٕ أسۍ اِنکار کینٛہہ, لیکِن دُنیِہِکہِ فٲیدٕ کھۄتہٕ کیٛاہ چھُ بہتر, آخرَتُک فٲیدٕ. تٔتھۍ پٮ۪ٹھ گژھِ أکِس اِنسانَس پَگاہ اَفسوٗس حسرت. آوا سَمٕجھ؟ گوٚو کیٛاہ پوٚر اَسہِ وۄنۍ پَنٛدہِم چیٖز آز؟ پَنٛدہِم چیٖز پوٚر اَسہِ اَتھ تفکُر فی دُنیا سُرعتِ زوالِ ہا. اَکھ اِنسان کَرِ دُنیاہَس پٮ۪ٹھ کیٛاہ غور, یہِ دُنیا چھُ جلدی ختم گژھن وول, یَتھ دُنیاہَس چھُ جلدی ختم گژھُن. دُنیا کِتھ کٔنۍ گژھِ ختم؟ قیامت یی نا, تَمہِ خٲطرٕ چھِ اللہ تعالیٰ کیٛاہ تھٲمٕژ. بعض لُکھ چھِ وَنان بُمبُر بوز ووتان قیامت قیامت یی نہٕ, تیٚلہِ آسہِ ہا آمٕژ, تَنہٕ پٮ۪ٹھ کیٛازِ آیہِ نہٕ تیٚلہِ, ٹھیٖک چھا. بعض لُکھ چھِ یِتھ کٔنۍ تہِ گژھان, ہے وۄنۍ چھُ دُنیاہَس گوٚمُت یوٗتاہ ٹایم چَلان, وۄنۍ کَتہِ آیہِ نہٕ قیامت, وۄنۍ یی ییٚمہِ یورٕ. قیامت چھُ پرٛٮ۪تھ دۄہ یِوان, تۄہہِ چھُو پاے کِتھ کٔنۍ ؤنِو نا ؤنِو. قیامت چھِنہٕ پرٛٮ۪تھ دۄہ یِوان کِتھ کٔنۍ تۄہہِ ووٚنوٕ, ہیٚکوٕ ؤنِتھ؟ ٹھیٖک چھِ, تِم چھِ قیامتٕچہِ علامات چھِ گژھان اَکھ اَکھ پوٗرٕ چھِنہ گژھان, ٹھیٖک چھُ, مگر بہٕ چھُس وَنان پرٛٮ۪تھ دۄہ چھِ قیامت یِوان. وٕچھو قیامت چھِ زٕ, اَکھ گٔے قیامتِ صُغرا, بیٚیہِ گٔے قیامتِ کُبرا. قیامتِ کُبرا گٔے سُہ یُس زَن جُمعہ دۄہ یی, یُس محرم آسہِ جُمعہ آسہِ تَمے دۄہ یی قیامت, سورُے دُنیا گژھِ ختم. بیٛاکھ گٔے قیامتِ صُغرا, سُہ چھُ پرٛٮ۪تھ أکِس اِنسانَس تَمہِ ساتہٕ یِوان ییٚمہِ ساتہٕ یہِ مَران چھُ. قیامت کیٛاہ گٔے؟ قیامت پَتہٕ گژھِ ٲخرَتُک یعنی شروٗع, ٲخرَتُک دُنیا گژھِ شروٗع. ییٚلہِ اَکھ اِنسان موٗد, أمِس چھُنہ قبرِ منٛزٕے گژھان سُہ شروٗع. اگر نیک آسہِ تیٚلہِ چھُ یِہٕنٛدِ خٲطرٕ جنت یِوان کیٛاہ بَناونہٕ, یہِ قبر یِوان جنتُک باغ بَناونہٕ. اور اگر نہٕ یہِ آسہِ تیٚلہِ کیٛاہ پھَسیو, تیٚلہِ چھُ أمِس أتی عذاب. گوٚو أمِس کۄس چھےٚ قیامت؟ یِہوٚے. تَوَے قیامت چھِ پرٛٮ۪تھ دۄہ یِوان, یُس اِنسان موٗد تٔمِس آیہِ نہٕ أتی قیامت. آز کۭتیٛاہ آسَن موٗدمٕتۍ دُنیِہِکۍ, تِمَن آیہِ قیامت, مگر یۄس قیامتِ کُبرا چھِ سۄ یی اَکہِ دۄہ, ٹھیٖک چھا. پَتہٕ سُگرا, چھوٹی والی قیامت, صغیٖر منٛز. ہاں ہوگا نا, جیسے ہم کھانا کھاتے ہے, اگر نہٕ تَتھ منٛز اَسہِ کٕہٕنۍ تہِ نِیت تھوٚو, آے اور بِسمہِ اللہ کوٚر, بِسمہِ اللہ بَنہِ سانہِ خٲطرٕ عبادت, مگر بَتہٕ کھیوٚن مہ بَنہِ پَتہٕ. بَتہٕ کھیوٚو اِنسانہٕ, نہ چھُ اَتھ گۄنہٕے تہٕ نہ چھُ ثوابٕے, ٹھیٖک چھا. اَلبتہ اگر یہِ بَتَس تہِ تھاے نہ یہِ نِیت, مےٚ مِلہِ اَمہِ سۭتۍ قوت طاقت, مےٚ کَرٕ پَتہٕ علمَس منٛز محنت, أمِس چھُ اَتھ تہِ ثواب. نِیت کۭژاہ اَہم چھےٚ, نِیت سۭتۍ چھِ أکِس اِنسانَس واریاہ زیادٕ ثواب ہٮ۪کان حٲصِل گٔژھِتھ. اَتھ تعلیٖق, وۄنۍ چھِ اَتھ پٮ۪ٹھ تعلیٖق, سۄ کیٛاہ چھےٚ؟ الامر الخامس عشر من بواعث ترک الذنوب, پنٛدہٲیِم باعث یُس یعنی گۄنہو نِش بچا اَسہِ, یُس اَسہِ مَدد کَرِ گۄناہ ترٛاونَس منٛز, سُہ کیٛاہ چھُ؟ سُرعتِ زوالِ دُنیا و انتظا اُہا, دُنیِہُک زوال چھُ قریٖب, یعنی بَڑٕ تیزی سان, اور بیٚیہِ چھِ یہِ ختم گژھن واجٮ۪ن یہِ دُنیا, ٹھیٖک چھا. فل حیاتُ دُنیا سری اتُل انتظا, دَپان یُس یہِ دُنیِہٕچ زندگی چھےٚ یہِ ہسا چھےٚ جلدی ختم گژھن واجٮ۪ن. کما قال نبی یُس صلی اللہ علیہ وسلم, یِتھ کٔنۍ نبی صلی اللہ علیہ وسلمو فرمو, مالی ولہِ دُنیا, مےٚ کیٛاہ چھُ یَتھ دُنیاہَس سۭتۍ, یعنی مےٚ چھُنہٕ دُنیاہَس سۭتۍ لین دینا کٕہٕنۍ تہِ نہٕ. رسولَس منٛز ٲسۍ نہٕ دُنیا پَرستہٕ, ٹھیٖک چھا. رسول اللہ صلی اللہ علیہ وسلم کوٚر اَکہِ ساتَن بیان, اُحِبُ مِن دُنیاکُم, مےٚ چھُ تُہٕنٛدِ دُنیا منٛز پَسنٛد. سلاس ترٛےٚ چیٖز,
دنیا اوس تو رسول اللہ سن ہوں تہ تمو کیا ون تہندی دنیا من گو پانس کن کر دنیا نسبت رسول اللہ اس دنیا پسند کرا پت فرو تر مزن اطیب مجھے اتر پسند ٹھیک تم فرموکن المرأة الصالحة ٹھیک یا الزوجة الصالحة مجھے نیا گرواجن پسند آو سمجھ بی فرموک تریم چیز و قرۃ العیون فی الصلاۃ اور بیش مانن چشمانی مبارکن ہن ٹھنڈا کت مز نماز اندر یم تری چیز کری بیان و دنیا اس کرن رسول اللہ پانس کن نسبت کہین تین تی کورکھ یتین تہ بیان رسول اللہ صلی اللہ علیہ وسلم دنیا مے کیا دنیا سی لین دینا مے چھ دنیا سی کہین تر ان شاء اللہ پارو اس برونہ کن بیاہ کتاب کرو نا ان شاء اللہ پہ شروع سہ آس ات متعلق نا دنیا متعلق سہ حافظ الحکیمی اخ نظم لچمت واری اصل مالی ولی دنیا ولست بی بغیتی سہ پرو اس ان شاء اللہ پتہ کیا کران پتہ بیان ما انا فی الدنیا دپان بہ چھس دنیا مز تتھے کنتھ الا راقب زن تہ اخ سوار استزل تحت الشجرات اس شہلس بیوٹھ اکس کلس تل ثم راح و ترکہ ام پتہ وتھ دراو رسول اللہ کیا فرم بہ کتھ کن چھس دنیا مز بہ تمس سوار سند پہ اس سوار پہ بون وسان شہلس بہوان کلس تل وتان تو نیران شہلس کتس کالس بہوان اس کمے سی کالس چل گرم آسان زیادہ گوت پہ بہان پانچن دہن منٹن شہلس تو نیران رسول اللہ فرم یتھے کن چھس بہ دنیا مز یعنی یوتا تہ کورک دنیا مز روزن پسند کہین تین ٹھیک یہ امام ترمیزی رحمت اللہ علیہ انان ٹھیک فإذا تفكر الإنسان في سرعة زوالها وأنها مع ذلك دار ابتلاء وامتحان تيقن أن إزاءة الوقت في هذه الحياة الكثيرة فيما لا ينفع من الخسران المبين دبان فإذا تفكر الإنسان يلي هسا إنسان ما غورو فكر كاري سوچ في سرعة زوالها دنهي كس أت خطر يعني ختم غسنس مدرك زي ياسا غس كيا جلدي تيزي سان غس ختم اور یہ گسان تہ بی تیزی سان ختم اور ات ست ست یہ ہسا چھ دار ابتلا آزمائشن ہند دنیا اس مز کس چھ سہ اس ونہ مے آئی نا ونیک تام کہین آزمائش دنہچ آزمائش چھ اس آمت چھنا اور ست ست چھ بی دار الامتحان یت چھ امتحان یوت چھنا یت چھ اللہ تعالی مختلف امتحان اس ہیوان تیقنا تمس گژھ ات کت پٹھ یقین ان اضاءۃ الوقت زِ بے شک وقت ضائع کرن فی حاضِ الحیات الکثیرۃ یتھ مطلب واریاہ وہ کیا گژھِ أکِس انسانس کیا گژھِ اتہِ واضح زِ یُس ہسا یتھ مختصر زندگی اندر پنن وقت کرِ ضایع تمن چیزن منز یمن چیزن منز نہٕ أمِس فٲیدٕ آسہِ کہینۍ تہِ نہٕ أمِس تَرِ فِکرِ مِن الخسران المبین یہِ ہسا چھُ واضح نۄقصان گوٚو پنن وقت مہٕ کٔرِو ضایع کہینۍ تہِ نہٕ کیٛازِ وقت ضایہِ کَرنَس متعلق چھُ سلف لیکھان دَپان اِزا اتُل وقت تہِ اشدُ مِن الموت وقت ضایہِ کَرُن ہسا چھُ کیٛاہ موتہٕ کھۄتہٕ تہِ زیادٕ سخت کیٛازِ چھُ یہِ چھُ مےٚ پَتھ کُن کوٚرمُت بیان یَتھ منٛز تہِ کوٚر اَسہِ یہِ پَتھ کُن بیان تعظیٖم العلمَس اَندَر تہِ کوٚر اَسہِ بیان کیٛازِ چھُ وقت ضایہِ کَرُن موتہٕ کھۄتہٕ تہِ زیادٕ سخت ؤنِو اگر اَکھ اِنسان وقت ضایہِ کَرِ تہٕ بیٚیہِ یَس موت زیادٕ کُس چھُ سخت موتہٕ سۭتۍ کیٛاہ گژھان اِنسانَس اَکھ چھُ ژھٮ۪نان پنٛنٮ۪ن گَرِکٮ۪ن نِش بیٚیہِ ژھٮ۪نان دُنیا نِش سُہ چھُ توتہِ تہِ نیرنُے ییٚتہِ ٹھیٖک چھا یِمَن چھُ بوٚڑ نۄقصان بوٚڑ نۄقصان چھُ ییٚلہِ اَکھ اِنسان کیٛاہ کَرِ وقت کَرِ ضایہِ اَکھ گوٚو ییٚمہِ دُنیا نِش کیٛازِ وقت کوٚرُن ضایہِ دُنیاہُک کٕہٕنۍ تہِ فٲیدٕ گژھٮ۪س نہٕ وۄنۍ حٲصِل پٕلَس ٲخرَتَس منٛز میلٮ۪س نہٕ جنت تہِ کِہیٖنۍ کیٛازِ تٔمۍ آسہِ کوٚرمُت تِمَن کامٮ۪ن منٛز پَنُن وقت ضایہِ یِم نہٕ تٔمِس دُرُست آسَن یعنی تِم نہٕ صحیح آسَن کِہیٖنۍ تہِ نہٕ تَوَے چھُ سلف قٕسمہِ کَران بیان یہِ ہَسا چھُ کیٛاہ موتہٕ کھۄتہٕ تہِ زیادٕ سخت یُس اِنسان کیٛاہ آسہِ کَران وقت آسہِ ضایہِ کَران ٹھیٖک چھا یِتھَے کٔنۍ ٲسۍ سلف کَران بیان الوقتُ کا سیف علم تختہ فختہ ٹھیٖک چھا وقت ہَسا چھُ تلوارِ ہِنٛدۍ پٲٹھۍ اگر نہٕ ژٕ اَتھ رٲچھ کَرَکھ کِہیٖنۍ تہِ نہٕ یا اگر نہٕ ژٕ یہِ ژَٹہِ ہن کِہیٖنۍ مطلب کیٛاہ گوٚو اگر نہٕ ژٕ اَتھ رٲچھ کَرَکھ کِہیٖنۍ تہِ نہٕ یہِ ہَسا ژَٹی ژےٚ یہِ چھِ تلوارِ ہِنٛدۍ پٲٹھۍ لِہٰذا چھُ پنٛنِس وقتَس کیٛاہ کَرٕنۍ حِفاظت یہِ چھُ کَرُن اَصٕل پٲٹھۍ خرٕچ فضلن ان یُزیعو فضلن ان یُزیع وقتہ فی المعاصی التی ستکون وبالن علیہ یوم القیامہ اگر چیٖزِ اَکھ اِنسان وٕچھو زٕ چیٖز چھُ اَکھ اِنسان چھُنہٕ یعنی یہِ چھُنہٕ ثوابٕچ کٲم کَران یہِ چھُ یِتھَے کٔنٮ۪تھ بِہِتھ کَران ٹایم ضایع ژھۄپہٕ کٔرِتھ
وٕچھان شیٖنَس تَماش شیٖن کِتھ کٔنۍ چھُ پیٚوان. أمِس تہِ پھیرِ پَگاہ ہاے اَمہِ کھۄتہٕ آسیٚم کوٚرمُت یعنی کانٛہہ کینٛہہ کانٛہہ نیکی یہِ کانٛہہ. بیٛاکھ گوٚو اَمہِ کھۄتَن زیادٕ گژھِ تٔمِس اِنسانَس اَفسوٗس یُس پَنُن وقت آسہِ کَتھ منٛز کَران معاصی منٛز آسہِ کَران ضایہِ نافرمٲنی منٛز گۄنہَن منٛز. اَکھ گوٚو شیٖنَس چھُ کانٛہہ تَماشہٕ چھُ اَتھ منٛز چھُ گۄنہ. بیٛاکھ گوٚو شیٖنَس تہِ چھُ تَماشہٕ چھُ یورٕ چھِ فِلِم تہِ چَلان یہِ چھُ خطرناک چیٖز. ٹھیٖک چھا یہِ کیٛاہ وَنہِ أکِس اِنسان اللہ ستو کوٗن وبالن علیہ یومل قیامہ قیامتُک یہِ دوٚپ آسہِ یِہٕنٛدِ خٲطرٕ وبال بَنیومُت. ٹھیٖک چھا گوٚو نہ چھُ اَسہِ یِتھ کٔنٮ۪تھ کَرُن ٹایم ضایہِ یعنی ژھۄپہٕ کٔرِتھ بیٚہمو, نہ چھُ اَسہِ پَتہٕ تَتھ یعنی تَتھ فِرٛی ٹایمَس منٛز گۄناہ کَرٕنۍ. ٹھیٖک چھا ہٮ۪س چھُ تھاوُن. وَلِذٰلِکَ یَقُولُ النَّبِیُّ صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّمَ دَپان اَمے موٗجوٗبَن چھُ نبی اکرم صلی اللہ علیہ وسلم فرمومُت کُن فِی الدُّنیا کَأَنَّکَ غریٖبٌ اَوْ عابِرُ السَّبِیل. دُنیاہَس منٛز روز سا ژٕ یِتھ کٔنٮ۪تھ زَن تہِ آسَکھ ژٕ غریٖب. غریٖب کٔمِس وَنان؟ سٹرٛینجَر, اجنبی ییٚمِس نہٕ کانٛہہ زانی. ٹھیٖک چھا اَوْ عابِرُ السَّبِیل یا تہِ آسَکھ ژٕ یعنی وَتہِ پَکَن وول. وَتہِ پَکَن وول چھا رَکان؟ نہ, سُہ چھُ پَکان. تِم چھِ آسان کانٛہہ ہدف, کانٛہہ جاے آسان تٔمِس ٹارگیٚٹَس اَندَر, سُہ تٔمِس چھِ پاے آسان مےٚ چھُ اوٚتَن واتُن. یہِ چھُ صحیح بُخاریُک حدیٖث. وٕچھو وَذٰلِکَ اَنَّ الْغَرِیبَ وَعَابِرَ السَّبِیلَ لَا يُعَلِّقُ قَلْبُهُ بِشَيْءٍ فِی بَلَدِ الْغُرْبَةِ. دَپان یُس ہسا یہِ غریٖب چھُ آسان بیٚیہِ وَتہِ پَکَن وول, غریٖب مُراد کُس چھُ؟ اجنبی اِنسان, اجنبی مِثال کے طور پَر سعودی عربُک. سعودی عربُک آو یور. ٹھیٖک چھا یہِ أمِس کیٛاہ چھُ کٔشیٖر؟ أمِس چھِنہ کٔشیٖر وٕنکیٚس کیاہ کٔشیٖر اَندَر کیاہ چھُ یہِ غریٖب؟ غریٖب مطلب اَنجان, اجنبی, سٹرینجَر, أمِس زانہِ ییٚتہِ کٕہٕنۍ تہِ نہٕ. یا یورے درٛاو کانٛہہ اِنسان کوٚت؟ سعودی. مِثال کانٛہہ گوٚو عُمرہَس, اکھ بیٚنہِ چھےٚ عُمرہَس وٕنکیٚس, سُہ چھُ تَتہِ بیمار, اللہ تعالیٰ کٔرِن تٔمِس شِفا. تہِ راتھ کوٚر مےٚ تٔمِس فون یہِ میسیج تہٕ دوٚپمَکھ کَر چھُ وۄنۍ واپَس یُن. دوٚپُن مےٚ حظ چھُ یُن ژوٗرِ مےٚ. گوٚو تٔمِس چھِ پاے بہٕ چھُس نہٕ ییٚتہِ زیادَس ٹایمَس, نَتہٕ چھُ اِنسان یَژھان تَتہِ زیادَس ٹایمَس روزُن, مگر تِم چھِ وَنان نہ سا ژوٗرمہِ اگر سُہ پوٗنٛژمہِ نیرِ نا تَتہِ تٔمِس گژھِ پرٛابلِم. یِتھَے کٔنٮ۪تھ یعنی وَتہِ پَکَن وول یِم زَن آسان چھِنہ, یِمَن کیٛاہ مَسلہٕ چھُ آسان؟ لا یو اَلِکُ کَلبہٕ ہُہ بِشے اِن فی بَلا دِل غُربَتہِ. یہِ چھُنہٕ پَنُن دِل لاگان کَتھ سۭتۍ؟ اَتھ غُربَت کِس اَتھ شَہرَس سۭتۍ. یور یہِ گوٚمُت چھُنہ آسان سَفر کَرنہِ, یہِ چھا اَتہِ دِل لاگان اَتہِ کٮ۪ن چیٖزَن سۭتۍ؟ یہِ چھُ دَپان بہٕ بیٚہمہٕ ییٚتہِ نہ, دَپان واے بہٕ گژھان مٔمی نِش واپَس, مےٚ چھُ آسان پھیران ماجہِ ہُنٛد. چھُنہ اِوٕن کہِ اگر کانٛہہ یعنی سعودی تہِ گژھِ, نَتہٕ چھُ اَسہِ سارنٕے شوق اَسہِ گژھِ تور واتٕنۍ, اَسہِ گژھِ واتٕنۍ تہِ اِنشاء اللہ تور, مگر تور وٲتِتھ تہِ اَسہِ پَتہٕ مٲلِس ماجہِ ہُنٛد پھیران چھُنہ. تَتہِ تہِ آسہٕ تَتہِ تہِ دَپان اَسہِ اَمہِ کھۄتہٕ چھُ پَنُنُے گَرٕ. بَل قلبُہُ مُتعلِقُ بِوَطنِہِ الاصلی, اور أمۍ سُنٛد دِل کوکُن چھُ آسان مُعلق, أمِس کَمیُک آسان پھیران؟ پنٛنہِ اَصلی وَطنُک. أمِس آسان تُکنُے دِل, یہِ آسان جِسمٲنی طور ییٚتہِ مگر روٗحٲنی طور کَتہِ آسان یہِ؟ پنٛنِس وَطنَس اَندَر. تی چھُ اَسہِ تہِ کَرُن, یعنی جِسمٲنی طور اگر أسۍ ییٚتہِ چھِنا, مگر دِل کوکُن گوٚژھ اَسہِ آسُن ٲخرَت کِس گَرَس کُنَتھ. وَإِنَّمَا هَمُّهُ فِي سَفَرِهِ أَنْ يَقْضِيَ حَاجَتَهُ وَيَرْجِعَ إِلَى وَطَنِهِ. اور أمۍ سُنٛد مقصد کیٛاہ چھُ آسان اَتھ سَفرَس اَندَر؟ زِ یہِ مۄکلایہِ ہا پَنُن حاجت, کَرِہا پوٗرٕ, قضا یَکزی گوٚو پوٗرا کَرنا, یہِ کَرِہا پَنُن حاجت پوٗرٕ, وَيَرْجِعَ اور یی ہا واپَس, إِلَى وَطَنِهِ پنٛنِس وَطنَس کُنَتھ. آوا سَمٕج؟ یہِ چھُ فَتحُ الْبَارِیَس اَندَر اِمام اِبْنُ حَجَر رَحِمَہُ اللہ کَران بیان, اَتھ کُن فِی الدُّنیا کَأَنَّکَ غریٖب, اَتھ حدیٖث کِس شرحَس اَندَر. سَمٕج تورا؟ گوٚو کیٛاہ تور وۄنۍ فِکرِ اَسہِ؟ کُس چیٖز ہیٚکہِ اَسہِ گۄنہو نِش بَچٲیِتھ؟ دُنہِکِس زوالَس پٮ۪ٹھ جلدی ختم گژھنَس پٮ۪ٹھ کَرو أسۍ غور. ییٚلہِ اَسہِ یہِ آسہِ ذہنَس اَندَر دُنیا ہَسا چھُ جلدی ختم گژھن وول, تیٚلہِ لاگون اَسہِ ختم گژھن وٲلِس دُنیاہَس سۭتۍ دِل کِہیٖنۍ تہِ نہٕ, أسۍ کَرو ٲخرَتٕچ تیٲری. ہاں, یوٗتاہ چھُ آز خٲطرٕ کٲفی. اَکوٗلُ حاضا وَ اَستغفِر اللہ علی وَلکُم. گوٚو اگر نہٕ اَکھ اِنسان دُنیاہَس سۭتۍ لاگہِ نہ دِل کِہیٖنۍ تہِ نہٕ, أمِس بازَن یعنی اَتٮ۪ن تُہۍ کیٛاہ سَمجھان اَتھ اَتٮ۪ن کَتھ سۭتۍ چھُنہٕ اَسہِ دِل لاگُن دُنیاہَس منٛز؟ کَتھ سۭتۍ؟ غلط چیٖزَن سۭتۍ. ٹھیٖک چھا, غلط چیٖزَن سۭتۍ چھُنہٕ اَسہِ دِل لاگُن کِہیٖنۍ تہِ نہٕ. بعض لُکَن چھُ گژھان دُنیاہَس منٛز تہِ چھِ تِتھۍ تِمَن دُنہِچ حقیٖقت تَران فِکرِ. بہٕ دِمو تۄہہِ مِثال اَکھ. بہٕ چھُس اوترٕ أکِس مارکیٹَس منٛز, مارکیٹُک ناو دِمہٕ بہٕ کینٛہہ, بہٕ چھُس اوترٕ أکِس مارکیٹَس اَندَر, مےٚ چھُ تَتٮ۪ن فرٛینٛڈ اَکھ تہٕ أمۍ کوٚر مےٚ صحیح زور, دوٚپُن نہ نہ بہٕ مانَے کینٛہہ, چاے چَمو چاے چَمو. دوٚپمَس ٹھیٖک چھُ,
وۄنۍ کۭتِس أکِس جایہِ چاے چیٚنۍ، مگر اَتہِ چھِ نیٚبٕرۍ کِنۍ سَڑک یِوان سیوٚد اَتھِ، اَپٲرۍ درٛاو پاگل اَکھ، مطلب مےٚ چھُ سُہ واریاہ لَٹٮ۪ن وٕچھمُت، ٹھیٖک چھا؟ تہٕ دوٚپُن ژٕ زانہِ ہو نہٕ یہِ؟ دوٚپمَس نہ مےٚ چھُ یہِ وٕچھمُت مگر واریاہ لَٹہِ. دوٚپُن یہِ اوس أکِس مسجِد اِمام، أمِس گٔے 10 ؤری تَتہِ اِمامت کَران، بیٚیہِ اوس خطیٖب تہِ. کیٛاہ اوس؟ خطیٖب تہِ اوس، اور تٔمۍ اوس دُنیاہَس سۭتۍ دِل لوگمُت. کِتھ کٔنۍ؟ تٔمِس اوس أکِس کورِ سۭتۍ محبت گوٚمُت، ٹھیٖک چھا؟ دوٚپُن یہِ گوٚو یوٗتاہ ڈیٖپ أمِس گٔے یہِ حالت. سُہ اوس موٚت، سُہ شۄنٛگان سَڑکَن پٮ۪ٹھ شامَس یَتھ سردی منٛز، یوٗتاہ اوس سُہ گوٚمُت تَمہِ سۭتۍ، ٹھیٖک چھا؟ گۄڈنٮ۪تھٕے چھُ یہِ مرض، ٹھیٖک چھا؟ مرضہٕ سۭتۍ چھُ اَکھ اِنسان بٮ۪مارٕے گژھان، کویی بات نہیں. گوٚو ییٚلہِ اَکھ اِنسان اَتھ دُنیاہَس تہٕ دُنیاہِکٮ۪ن یِمَن چیٖزَن سۭتۍ لاگہِ دِل، تٔمِس کیٛاہ گژھِ سُہ؟ أمِس چھُ دُنیاہَس منٛزٕے أتی أتی گٔژھِتھ نصیحت رہے، بہٕ گوٚوُس بِلکُل ہینٛگ ییٚلہِ مےٚ تۄہہِ ووٚن نہ یہِ، مےٚ اوس 10 ؤرۍ أکِس مسجِد اِمام، بہٕ گوٚوُس بِلکُل ہینٛگ، مےٚ دوٚپ یہِ کیٛاہ دٔلیٖلا، مطلب یہِ چھےٚ پٔزۍ پٲٹھۍ گژھان، ٹھیٖک چھا؟